السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بحیثیت انسان چھُ جگر ژھٮ۪نان، دپان یہِ موسوٗم بٔچی، مےٚ چھُنہٕ فادر کِہیٖنۍ تہٕ بہٕ زانہٕ یہِ یتیٖمی ہٕنٛز دگ کیٛاہ چھِ۔ بہٕ حظ چھَس پانہٕ مٲلۍ یتیٖم، مےٚ حظ چھِ پتہ یہِ مٲلۍ یتیٖم کیٛاہ گوٚو۔ أسۍ حظ چھِ ایرانَس اس لیے مدد کران، کیونکہ سُہ حظ چھِ تنہا، سُہ حظ چھِ مظلوٗم تہٕ بیٚیہِ حظ چھِ تِم یتیٖم۔ تِم حظ چھِ واریاہ لۄکٕٹۍ بچہِ، تِم حظ چھِ واریاہ یتیٖم۔ بہٕ حظ چھَس پانہٕ یتیٖم، مےٚ حظ چھُنہٕ مول پانَس کِہیٖنۍ۔ أسۍ حظ چھِ پننہِ دِلہٕ سۭتۍ کران مدد، ایرانَس حظ چھَنہٕ سٲنۍ مدد ضوٚرَتھ۔ صٲبَس پَنُن خوٗن۔ أسۍ گٔے یتیٖمَس روٗد نہٕ کِہیٖنۍ بقایا۔ اے خۄدایا۔ میٛانہِ خۄدایہِ صٲبا ووٚن مےٚ سیوٚد دیُتایا باوی ماما مدد۔ دیُتایا امام زمانن دیُت یا تتہِ مدد پنُن میٛانہِ خۄدایہِ صٲبا۔ مےٚ چھِ ہاتَس چھَلہٕ گٔمژٕ، بہٕ چھَس دَپان بہٕ گژھٕ ہا توٗرۍ، بہٕ گژھٕ ہا تَتہِ شہیٖد۔ میٛانہِ کَنہِ خۄدا، کٲنٛسہِ کٔرۍزیو نہٕ دُعا، یِمو یہِ دیُت، ایرانَس کٔرۍزیو دُعا بَس۔ اَسہِ گژھِ تِمَن فتح میلُن، اَسہِ گژھِ تِمَن فتح میلُن، ایرانَس گژھِ فتح میلُن اَسہِ۔ اَسہِ چھُ تیُتُے بکار، بیٚیہِ چھُنہٕ اَسہِ کِہیٖنۍ بکار۔ اَسہِ چھُنہٕ کِہیٖنۍ بکار بیٚیہِ۔ مےٚ چھُ ناو افروزہ، أسۍ چھِ بسان چھزبل، بیٚبیَن چھِ آمٕتۍ بسنہِ أسۍ۔ أسۍ چھِ وَنان أسۍ کَرہو جان قۄربان، أسۍ گژھہو شہیٖد تَتہِ، سٲری گژھہو، مگر گژھہو کِتھ کٔنۍ؟ تٔمۍ کوٚر قومہٕ خٲطرٕ جان قۄربان، کوٚرُن نا؟ تٔمۍ کوٚر فلسطیٖن خٲطرٕ جان قۄربان۔ تٔمۍ ما کوٚر پننہِ خٲطرٕ جان قۄربان؟ تٔمۍ ما کوٚر شیعن خٲطرٕ جان قۄربان؟ تٔمۍ کوٚر اُمت خٲطرٕ جان قۄربان۔ سُہ اوس یژھان بہٕ گوٚژھُس شہیٖد گژھُن۔ تٔمۍ لوٚب اَسہِ شہادت، مگر یہِ مَشہِ نہٕ اَسہِ روزِ قیامتس تام کِہیٖنۍ۔ قیامتس تام تہِ، تَتہِ تہِ روزِ اَسہِ یہِ أمۍ سُنٛد یہِ، یہِ مَشہِ نہٕ اَسہِ قیامتس تام تہِ کِہیٖنۍ۔ بہٕ چھُس ایران خٲطرٕ دِوان یہِ ڈونیشن رۄپیس 5000۔ اگر ایران خٲطرٕ میانٮ۪ن بچن ہُنٛد خوٗن تہِ لگہِ، میون خوٗن تہِ، بہٕ چھُس دِنہٕ خٲطرٕ تیار۔ اَسہِ چھُ صرف ورلڈس منٛز کلمہٕ صرف ایرانس، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ چھُنہٕ یہِ عربہٕ کٮ۪ن بادشاہن چھُنہٕ یہِ کلمہٕ کینٛہہ، تِمن چھُ رام رام۔ بہٕ چھُس بیٚیہِ تہِ خوٗن دِنہٕ خٲطرٕ ایرانس خٲطرٕ تیار۔ والسلام۔ شُکریہ، اللہ تعالیٰ تھٲینو یہِ پننہِ بارگاہہِ منٛز قبوٗل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جناب، تُہۍ کتہِ پٮ۪ٹھ چھِو آمٕتۍ؟ تُلمُلہِ پٮ۪ٹھ حظ۔ تہٕ تُہۍ چھِو اَسہِ اہلِ سنت برادری سۭتۍ وابستہٕ تھاوان، تہٕ تُہۍ کَمہِ باپتھ چھِو یہِ ڈونیٹ کران وٕنکیٚس؟ چھُ وٕنکیٚنَس ایران کہِ باپتھ حظ۔ چھُ مظلوٗمَن وٕنکیٚنَس حمایت یِمَن کران۔ اَمہِ خٲطرٕ چھِ أسۍ شیعہ سُنی سٲلِم بٲے بٲے پانہٕ ؤنۍ۔ آ، اِنشاء اللہ، اَسہِ چھِ کلمہٕ تہِ اَکھ، کعبہٕ تہِ اَکھ، آ، نبی تہِ اَکھ۔ باقٕے چھِ أسۍ بٲے۔ شیعہ سنی بھائی بھائی، شیعہ سنی بھائی بھائی، شیعہ سنی بھائی بھائی۔ تہٕ کٔمۍ چیٖزَن کٔرۍ یۄس خستہٕ حالت چھِ وٕنکیٚس، یُس مُسلمانَن پٮ۪ٹھ وٕنکیٚس ظُلم چھُ گژھان تہٕ مُسلمانَن پٮ۪ٹھ چھُ وٕنکیٚنَس ظُلُم چلان تہٕ اَمی خٲطرٕ حظ۔ اللہ تعالیٰ تھٲینَے ژےٚ یہِ نیاز قبوٗل، اِنشاء اللہ الرحمن۔ یہِ بوے چھُ اَسہِ تُلمُلہِ روزان، أسۍ چھِ أمۍ سٕنٛدۍ شُکُر گُزار سٮ۪ٹھاہ کہِ یَتھ مُصیٖبت چہِ گھڑی منٛز کانٛہہ اُمت مُسلمہ برٛونٛہہ کُن یُن، مُسلمان اِنسٲنیت خٲطرٕ خاص کر۔ أسۍ چھِ أمۍ سٕنٛدۍ شُکُر گُزار۔ اللہ تعالیٰ دِیِنَے ژےٚ اَتھ اجر عظیٖم۔ أسۍ کیٛاہ ہٮ۪کو ژےٚ دِتھ؟ ژےٚ دِیی سون مولا، سُہ اللہ تعالیٰ اِنشاء اللہ۔ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن بٲژَن ہٕنٛدِ سلامتی باپتھ، ییٚمِس بٲے سٕنٛدِ سلامتی باپتھ پٔرِو اکھ بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ ایران خبر آئی، شیعہ سنی بھائی بھائی۔ ہے ہماری درسگاہ۔ کربلا، کربلا۔ حق کا سیدھا راستہ۔ کربلا، کربلا۔ شہید تیرے خون سے انقلاب آئے گا۔ یہاں کیا چلے گا؟ نظام مصطفیٰ۔ یہاں کیا چلے گا؟ نظام مصطفیٰ۔ اللہ اکبر۔ ہم نعرہ اکبر۔